شفیعِ کربلا۔ شفیعِ کربلا۔ یہِ گٔے مجلس حضرت زینب سلام اللہ علیہا، سون وَدُن قبوٗل۔ اَتہِ پَتہٕ بٮ۪مارِ کربلہٕ یور۔ یِہوٚے راز چھا کھٮ۪وان؟ شفیعِ کربلا۔ بیمارِ کربلا۔ کُس بیمارِ کربلا؟ بیٚیہِ وَنَے وۄنۍ۔ تُہۍ دِیِو پتہ، تُہۍ بوٗزِو، بہٕ وَنہٕ، بہٕ وَنہٕ، بہٕ وَنہٕ۔ سخت کوتاہ مقتل گواہ۔ دَپان دعا کہِ ییٚمہِ سٕنٛدۍ یِم اوٗنٹ ٲسۍ، أمۍ وُچھ اوٗنٹ سٕنٛدِس پُشتَس خوٗن۔ آ خۄدایا، آ خۄدایا، بیمارِ کربلا سٕنٛز بے کسی۔ کوتاہ بے کس اوس بیمارِ کربلا۔ دَپان ییٚلہِ اوٗنٹ سٕنٛدِس پُشتَس وُچھُن خوٗن، دوٚپنَکھ، قٲفلہٕ رُکٲیِو۔ دوٚپہَس، کیٛازِ؟ دوٚپُن، مےٚ چھُ اوٗنٹ گوٚمُت زخمی۔ اللہ اکبر۔ ییٚلہِ نزدیٖک وٲتۍ، اَتہِ وُچھُکھ نہٕ اوٗنٹَس زخما کینٛہہ۔ دوٚپہَس، پَکنٲیِو قٲفلہٕ۔ جناب سکینہ اوسُس، دوٚپمَس، خوٗن کیُتھ؟ دوٚپہَس، یا سکینہ، یہِ چھُ بیمارِ کربلا سٕنٛدٮ۪ن یِمَن زخمَن نیران۔ یہِ چھُ بیمارِ کربلا۔ بیمارِ کربلا سٕنٛدِ ٹۄکہِ منٛگہِ۔ بخش سانٮ۪ن۔ شفیعِ کربلا۔ بیمارِ کربلا بخشن سانٮ۪ن بیمارن شفا۔ ییٚتہِ چھُ صاحب خانس بیمار، خۄدایا، شفیعِ بیمارِ کربلا تٔمِس تہِ بخش شفا۔ اما تُہۍ دِیِو کَن، یہِ راز، یہِ وَنہِ بیمارِ کربلا سٕے یٲژ۔ یہِ چھِ جناب زینبس تہِ، یہِ چھِ امام حسین ٹاٹھۍ کورِ جناب سکینس تہِ۔ خۄدایا، بیٚیہِ چھی شفیع گوشوار پیٖر سکینہ۔ جناب سکینہ، یۄس ییٚمہِ دُنیا گٔیہِ، مگر تِمن زخمن پٮ۪ٹھ ٲس اَتھٕ تھاوان جناب سکینہ۔ شفیع چھی گوشوار۔ نازنیٖن، ییٚلہِ حضرت عباسس بازویہِ مُبارک۔ حضرت زینب چھِ بایَن ونان، اما تسلی دِنہِ کُس آو؟ تسلی دِنہِ آو امیر المومنین۔ اللہ اکبر، ییٚلہِ کربلا ووت، دپان کفنس پار کٔرِتھ ووت کربلا۔ کربلٕچ خاک چھِ ونان امیر المومنین۔ کس شانس پٮ۪ٹھ تۄہہِ ترِ فکرِ، کس ووت شانس پٮ۪ٹھ؟ مدار پوترو، مرنٕنۍ تریش جینا حسین۔ أمِس کورِ مٲلِس اَنُن۔ أمِس کورِ مٲلِس پیوٚو شانس پٮ۪ٹھ امیر المومنین۔ کیٛاہ کوٚرُن؟ ہے یَس ما باغ سروٕ، خۄش اندر سۭتۍ۔ ہے یَس ما باغ